ترٛیٚیِم گٔے علماء سوء، یِمو پنٕنۍ چندٕ تہٕ دُکان یَلہٕ تھاونہٕ خٲطرٕ، گرماونہٕ خٲطرٕ قرآن مجیدس کوٚر ادل تہٕ بدل، یِمو حدیثن کوٚر ادل تہٕ یہِ نہٕ امہِ حدیث تل معنی ہی اوس، یِم امہِ آیت کریمہ تل معنی اوس، سُے معنی ووٚنُکھ قومس۔ مگر بدقسمتی چھِ، قوم چھُ تیُتھ اجہل، قوم چھُ سارنٕے کران سبحان اللہ، ماشاء اللہ، قوم چھُ سارنٕے کران واہ واہ۔ وَنُن کیٛاہ؟ واللہ اگر 90% لُکن پتہٕے چھِ آسان مےٚ کیٛاہ چھُ وننہٕ، مےٚ کیٛاہ چھُ وننہٕ۔ کم از کم بٔنِو پانہٕ پرن وٲلۍ، ہیٚچھن وٲلۍ، زانوئے ادب تاہ کرن وٲلۍ۔ یُتھ نہٕ لورِ پٮ۪ٹھ سرُپھ تارنیو، ایمان کرنیو ضایع، ایمان کرنیو ضایع۔ ژےٚ کیٛاہ سا چھُے پرُن؟ وَلہٕ بہٕ وَنَے۔ اَمہِ خٲطرٕ چھَنہٕ نٮ۪ماز ضروٗری کینٛہہ۔ اَمہِ خٲطرٕ چھُ مےٚ پتہٕ پتہٕ پکُن۔ برٛٮ۪سوارِ دۄہ چھُ فلٲنۍ جایہِ، تِم چھِ وَنان شب۔ شب وَنو ہسا کِنہٕ کیٛاہ وَنو ہسا؟ اللہ تعالیٰ چھُ بہتر۔ مےٚ سۭتۍ چھُ یُن۔ اگر کٲنٛسہِ مُشکِل آسہِ گوٚمُت، مےٚ کٔرۍزیو معاف۔ البتہٕ ڈاکٹرس چھُ آسان نُسخہٕ دیُن، عمل کرٕنۍ چھِ پتہٕ بٮ۪مارس پانس تام۔ اگر ڈاکٹر سٕنٛدِس وننس پٮ۪ٹھ عمل کرِ، تیٚلہِ دِیَس بٮ۪مارِ نِش نجات پروردگار۔ اگر نہٕ عمل کرِ، تیٚلہِ ہیٚکہِ دود بٔڑِتھ۔ اور آز چھِ حالات تِم، یہِ دود چھُ دۄہ کھۄتہٕ دۄہ بڑان۔ کم نوجوان چھُ وٕچھان انسان، کم پٔرمٕتۍ لیکھمٕتۍ چھُ وٕچھان انسان، یِمو چشمو، یِمن زن سٹار چھِ کھٔتمٕتۍ، تیٖتۍ چھِ تِمن عہدٕ۔ کۭتیاہ؟ یعنی گیزٹڈ چھِ تِم پننہِ جایہِ، واریاہ تھدٮ۪ن عہدن پٮ۪ٹھ چھِ تِم۔ اگر تِہنٛدۍ یِم عہدٕ دٲری مینشن کرو، واریاہ الفابیٹ گژھن خرٕچ، تیٖتیاہ بٔڑۍ ہاے آفیشل چھِ۔ مگر اللہ بچٲیِن، بُنیادِ دیٖنہٕ نِش چھِ بے خبر۔ کُلٮ۪ن تہِ چھِ سجدٕ کران، کنٮ۪ن تہِ چھِ سجدٕ کران، متٮ۪ن تہِ چھِ سجدٕ کران۔ نِچہِ پتھر چھِ صُبحس وٕچھان، نِچہِ پتھر بہٕ نیرا۔ وٕنہِ تہِ چھُ کنسپٹ ترٛیٚیِم، کم کم بٔڑۍ خاندان وٲلۍ، 13ہِم محرم، صفر، اور آز چھِ یِوان تحریک چلاونہٕ۔ بہٕ ہسا چھُس سٮ۪ٹھاہ بدقسمت زانان سُہ قوم یُس محرمس منٛز خاندر کرِ۔ انا للہ و انا الیہ۔ پانہٕ نہٕ پوٚرمُتُے، محرمس منٛز چھُ خاندر کوٚرمُت پننہِ کورِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ناو اوسُس اُمہِ کلثوم، زامتُر اوس حضرت عثمان رضی اللہ تعالیٰ۔ 3 محرم اوس ییٚلہِ پننہِ کورِ نکاح پوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اُمتس ووٚنُکھ ترٛیٚیہِ لٹہِ، الطیرۃ من الشرک، الطیرۃ من الشرک، الطیرۃ من الشرک۔ اگر یہِ بدشگوٗنی ہٮ۪تھ گُزریو، اگر یہِ بدشگوٗنی ہٮ۪تھ گُزریو، 11 محرمس اندر نسا ہٮ۪کہٕ بہٕ کٕن دِتھ کینٛہہ۔ بہٕ نسا ہٮ۪کہٕ محرمس اندر خاندر کٔرِتھ کینٛہہ۔ بہٕ نسا ہٮ۪کہٕ محرمس اندر کُنہِ رٕتہِ چیٖزٕچ بُنیاد ترٲیِتھ کینٛہہ۔ اگر یہِ بدشگوٗنی ہٮ۪تھ گُزریو کانٛہہ، شرکس پٮ۪ٹھ گُزریو، معاف کرِ سا پروردگار؟ معاف کرِ سا؟ کینٛہہ کرٮ۪س نہٕ معاف ذاتِ پاکہِ حضرت اللہ جل شانہ۔ صحابہ صٲبن ہُنٛد دور وٕچھِو، قرونِ اولہُک دور وٕچھِو۔ میانیو عزیزو، یہِ تِمو دیٖن سمجھ، یہِ تِمو دیٖن ہیوٚچھ، یہِ تِمو اعتقاد ہیوٚچھ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یہِ آسہِ ییٚمہِ خطبُک ٲخری نقطہٕ۔ پننہِ خاندارنہِ وٕچھان، کیٛاہ وٕچھان؟ تعویٖذ لٲگِتھ پننہِ خاندارنہِ۔ فرمان چھُس، بہٕ چھُس تتھ خاندانس سۭتۍ وابستہٕ، تتھ منہجس سۭتۍ وابستہٕ۔ میانہِ خاندارنہِ تعویٖذ آسُن، یہِ چھَنہٕ لۄکٕٹ کتھا۔ فرمانس، یا تہِ روزِ تعویٖذ، یا تہِ روزِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، یا تہِ روزِ چون تہٕ میون رشتہٕ، یا تہِ روزِ تعویٖذ۔ اگر ژٕ فوراً تعویٖذ نِش پرہیز کرکھ تہٕ توبہٕ کرکھ، تیٚلہِ تھایی پننِس نکاحس اندر کُس؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ مگر از دِیِو پننٮ۪ن گرن کُن نظر، از دِیِو پننِس أنٛدۍ پٔکِس کُن نظر۔ أسۍ کۭتیاہ چھِ برٛہمس اندر، أسۍ کۭتیاہ چھِ انہِ گٹہِ اندر ملوث گٔمٕتۍ۔ لہذا صحابہ صٲبن ہُنٛد منہج، یِہوٚے چھُ سانہِ کامیٲبی ہُنٛد راز، یِہوٚے چھُ سانہِ کامرٲنی ہُنٛد راز۔ یِمو یُس دیٖن ہیوٚچھ رسول اکرم صلی اللہ علیہ وسلمس نِش، سُے طریٖقہٕ کٔرِو اپناونٕچ کوٗشِش۔ پنٕنۍ عقل تہٕ پنٕنۍ یہِ کمزور چیٖز مہٕ رلٲیِو اتھ چیٖزس سۭتۍ کینٛہہ، تیٚلہِ گٔژھِو انتہٲیی زیادٕ ضلالتس تہٕ گمرٲہی اندر۔ ییٚمۍ یِہٕنٛز وتھ ترٲو، رۄب فرماوان، ونصله جہنم، تٔمۍ سُنٛد ٹھِکانہٕ چھُ کتہِ؟ جہنمس اندر۔ وساءت مصیرا، اور یہِ چھُ بُرٕ ٹھِکانہٕ۔ یہِ کٕمن آسہِ؟ یِمو نہٕ صحابہ صٲبن ہُنٛد منہج تہٕ طریٖقہٕ آسہِ زندگی اندر اپنومُت۔ اوے چھُ ییٚمہِ جماعتُک دُرے امتیاز۔ أسۍ چھِ ونان قرآن، حدیث علی منہج السلف۔ قرآن حدیثٕے یوت گژھِ نہٕ ونُن۔ قرآن حدیث چھِ واریاہ ونان۔ قرآن حدیث علی منہج سلف۔ قرآن تہٕ حدیث ہیٚچھُن، اپناوُن، عملاوُن، سمجھاوُن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ یہِ سمجھ تہٕ عملو صحابہ کبار رضوان اللہ تعالی علیہم اجمعینو۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ۔